نیر۔ مےٚ چھِ پتہ۔ نیر وۄنۍ، أمِس چھِ پتہ، یہِ چھِ تیز، گژھِ پتہٕ تھوڑا۔ بیٚیہِ مسا مسا مےٚ ییٚتہِ سالس۔ مطلب ییٚتَس۔ تۄہہِ چھُو حظ یہِ حظ کیُن؟ مطلب رَٹ پھوٚل، رَٹ ٲس تٔمِس پھوٚل اَکے اَکے۔ بابا، دِ حظ أمِس پھوٚکھ کِنۍ ییٚتہِ۔ بابا، اللہ تعالیٰ گژھِ رُت کرُن۔ تُہۍ چھِو شۄنٛگۍ۔ وۄتھ حظ۔ نیر حظ خۄدایَس حوالہٕ۔ وَلہٕ حظ ژٕ۔ اَتہِ یہِ حظ اوس نیر۔ وۄتھ حظ۔ نیر ژٕ گوٚبُر چاے۔ بہٕ وَنَکھ نیر۔ أمۍ سُنٛد کینٛہہ پھوٚکھ۔ أمِس گوٚو، أمِس گوٚو کَلَس کُن وَسُن۔ دانہِ چھِ نٲدۍ بدلہٕ لوٚن۔ یِتھُے 5، 8 کنال ژھٕنان۔ یورٕ مۄکلو۔ اَمہٕ صٲب سوپور۔ سُہ اوس بابا یاریُک، اَمہٕ صٲب، کِنہٕ حظ رِشتہٕ دار؟ آ، سُہ اوس یاریُک۔ سُہ اوس یاریُک بابا حظ۔ جان صٲب۔ وَلا، وَلا۔ وَلا، ہوکُن، ہوکُن۔ بابا، ژٕ اوسُکھ تور گژھان یور؟ تٔتی اوس گژھان آسان؟ تَتہِ اوسوٕ تۄہہِ نیتھر بابا؟ اہن حظ۔ اہن حظ۔ نیتھر اوسوٕ تۄہہِ تَتہِ بابا حظ، یاریُک حظ۔ پَتہٕ چھُو تُہۍ ہَتھ کُن وَسان حظ۔ بہٕ اوسُس تور کُن۔ یاریُک۔ اَمہٕ صٲب یاریُک کٔمِس نیتھرس۔ بابن ووٚن پانے۔ بابن ووٚن پانے، اَمہٕ صٲب یاریُک کٔمِس نیتھر اوس۔ نہ، ناو کیٛاہ اوس تَس خانٛدارِ؟ ناو کیٛاہ اوس بابا تٔمِس؟ تٔمِس کیٛاہ اوس ناو؟ جان۔ جانا۔ جان۔ جہانگیٖر۔ جہانگیٖر۔ یہِ اوس پٔزۍ تَس وَنان جہانگیٖر۔ السلام علیکم۔ بیٚیہِ چھا اورٕ کانٛہہ؟ Hey, you got